عبادت لم يتعبدوها اصحاب محمد فلا تعبدوها. حضرت حذیفہ ابن الیمان کران بیان رضی اللہ تعالیٰ عنہ فرمان ساق عبادت یس عبادت کرے رسول اکرم یمکن حکم دتو فلا تعبدوها عبادت کران یعنی کوئی چیز اس عبادت نہ کوئی کام عبادت نہ سمجھے زیبا مگر آپ چیز اس آس عبادت نہ ہو پرمت پیغمبر اسلام فلا تعبدوها ہے یہ کر جو نے عبادت زیادہ کی کر جو نے حذیفہ ابن یمان کران بیان رضی اللہ تعالی اسے کو پانے کوئی چیز اس عبادت ارسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار قال الله سبحانه وتعالى في كتابه العظيم والفرقان الحميد فأعوذ بالله السميع العليم من الشيطان الرجيم قل إن كنتم تحبون الله فاتبعوني يحببكم الله ذنوبكم ويغفر لكم والله غفور رحيم قل اطيعوا الله والرسول فإن تولوا فإن الله لا يحب الكافرين وقال النبي صلى الله عليه وسلم من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة أو كما قال عليه الصلاة والسلام اللهم اجعل القرآن العظيم ربيع قلوبنا والنور أبصارنا وشفاء صدورنا اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك اللهم انصر جيوش المسلمين نصرا عزيزا وافتح لهم فتحا مبينا وافتح لهم فتحا عظيما رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي ربنا تقبل منا انك انت السميع العليم امين يا رب العالمين پوز دپان پنزن نٹک اپوز دپان لگیو رس محمد ترویت ابلیس رٹک
خدای دیتویت خطک کس. اما بعد حمد السنا تعریف و تمجید و تمحید تسبیحات تحلیلات بزرگی برتری تزرت بجر تسبحده لا شریک معبود برخ سند خطر یا سند دست قدرت اس اندر امی کائنات اک نظام مزمر چو اور یا سند اس ربوبیت اس الوہیت اس اسماء و صفات اندر علم تصرف اس اندر کانس ہند شراکت ہرگز ممکن چھن اور بے سند درود و سلام بے شمار لا تعداد بالعموم امت مسلمہ اور بالخصوص سانی طرف یم جماعت کی طرف اسن آخری وتہاؤ کس آخری رہنما آخری رہبر آخری امام ام آخری لیڈر چھ اور امی چھ ابتدا سے اندر بدست دعا کہ اللہ تعالیٰ کرن سون درود و سلام پر قبول اور یہ بنائیں سانی خطر دنیا سے اندر تے آخرت سے اندر تے نجات ذریعت نجات سامان آمین ثم آمین یا رب العالمین. میں نے ٹاٹ ہو تو میں عزیزو گزشتہ جمعان اندر سب دوز بھی تہ برونٹ کن عرض داشت اور اشبوز خبی رسول صلی اللہ علیہ وسلم تت عنوانس پیٹ کر اس کات اور دعا چھ کرانی کہ اللہ تعالیٰ کرن اس صحیح مانوس اندر خبی رسول چ معرفت عطا آمین یا رب العالمین. میں نے ٹاٹو تو میں نے عزیزو آز کرو مزید ات عنوانس پیٹ بیئی کت کرنچ کوشش چونکہ اگر اس قرآن مجید بغور و خوض مطالعہ کران چھ اشی وشان کہ اکثر جائن کو رب العالمین تذکر اطیع اللہ و اطیع الرسول کی اطاعت اللہ تعالی سنز اور اطاعت چھ کرن حضرت رسول اکرم صلی اللہ علیہ وسلم یہ اکثر تو بیشتر جائن رب العالمین بیان کر. اگر اس سورہ قتال کے حوالے وسان چھ اللہ تعالیٰ چھ بیان کران اطیع اللہ و اطیع الرسول ولا تبطلوا اعمالکم. اللہ تعالیٰ چھ بیان کران اطاعت رب سنز اطاعت پیغمبر اسلام سنز صلی اللہ علیہ وسلم ولا تبطلوا اعمالکم کانسز یمن دون ہز اطاعت ورائے اگر تی اعمال کرو پتا سی یمن تہی احسن ناوی تھے. اللہ تعالیٰ بیان کران ولا تبطلوا اعمالکم ہے پن عمل مہ کرو ضائع پن عمل مہ کرو یم کرو خسارس اندر کی یم گسنو ضائع یم سات تہز عمل یمن دون اصولن مختلف آس اور امی کور مفسروں تی بیان اور محدثوں تی کور یہ بیان کہ حب رسول محبت رسول بیاخ ناو گو اطیع اللہ و اطیع الرسول کہ اطاعت یمس اندر فرمان برداری ہن ماد بسیت آسی یہوی شخص ہے کہ دعویٰ کرت حب رسول صلی اللہ علیہ وسلم امی وچو تو میانو ٹاٹھو تو میانو عزیزو
حضرت امام بخاری رحمہ اللہ چو حدیث مبارک آنام کتاب نکاح کی ہوا بیان کران ترے شخص جاء ثلاثت رحت الى بیوت ازواج النبی صلی اللہ علیہ وسلم ترےو شخصوں کر فصل دبک ہے اس گچھو نبی سندین گرواج نمی صلی اللہ علیہ وسلم یسعلون عن عبادت النبی اس پرچھو تمن کہ گارس اندر عبادت سے تعلق کی نسبت طریق سلیک کیا چھ روزان حضرت رسول اکرم صلی اللہ علیہ وسلم کیا جی گھرک معاملات راتک معاملات ات متعلق ہے کہ رہبری زیاد پہام گھرول یعنی گھرواج نہیں کرت ہے کہ نہ کرت پنس خاندار سن پنس خاون سن طور طریق سلیک مزاج عبادت کرنک طریق یہ ہے کہ پانی گرواج نہیں زیادہ پر ہم امیچ وضاحت کرے ہے کہ نا تریو شخصو حضرت علی مرتضی رضی اللہ تعالی عنہ حضرت عبداللہ ابن عمر بن عاص رضی اللہ تعالی عنہما بے حضرت عثمان بن معزون رضی اللہ تعالی عنہ یہ امتر گئی پیغمبر اسلام سندن گرواج نمیش یسعلون عن عبادت النبی اور وننی لگی کہ اسمن تو نبی سن گرس اندر عبادت طریق کیا دوشے سے بچھان مسجد اندر چھے اسلابان مگر ایم مزید یہ نفلی عبادت چھے اصد کس تعلق تی نسبت چھے حضرت رسول اکرم صلی اللہ علیہ وسلم تو یوشو یہ گیس فکر آسن یم گسن سن افکار زندہ آسن اشن حکان فرائزن پٹ عمل کریت اشن دھول گاشس حکان عبادت کریت اس آسان چھے اور رات کے معاملات اندر کجے حکو اس اللہ تعالیٰ سن عبادت بجا امیچی اصحاب کبار ہن درجی ساری خطو درج رضی اللہ عنہم برزو گیرنڈی دیس رب العالمین اے بہت گوسی من رضی ہا رسول اللہ گشنا اتیزس گشنا ورزو عن اور یمنش یمت گئی رضی حضرت رب العالمین مطمئن چی ماخی اس اجی بوزو پائے مبارکن چھو باز موکن پیٹ رات سورن تکھسان رسول اکرم صلی اللہ یعنی عبادت حال وچک روزرین حال وچک باقی چیز بوزخ ام پا درائیم دبک ہے قد گفر لہو ما تقدم من ذنبہی وما تأخر دبک ہے یہ چاہ مشکت چھا رات رات کس عبادت اس اندر کران رسول اکرم صلی اللہ علیہ وسلم یہ عبادت اور یہ پوچھ قرآن مجید اللہ تعالیٰ دیت گارنٹی اگر تو ہی کان سہو اس گر چھن انبیاء کرام چھو آسان گنہو نش منحظہ تفا اس آسان معصوب ان الخطا اس سون ایمان ہر گا بھائی کان سہو گو مومولی چیز بدی مثال حضرت عبداللہ ابن مختوم رضی اللہ تعالیٰ عنہ گاش دار نے سواز پرہن رسول اکرم اس نے پرہن امونی ایمان ایت اندر آئی اون نابینا ابن مختوم پنی جائے گو دلی مبارک اس خیال ہتا یہ تھی انہوں گاش دارو ایمان ان کیا ان ایمان
یہے کس جبینی مبارکس دلکی رسول اکرم صلی اللہ علیہ وسلم دخیا اللہ تعالیٰ کر قیان قرآن بیان ابس و تولا ان جاءہ الاعمى یہ یہ اون وچھن کھچے اس دلکی یا رسول اللہ و تولا ابس شور تھوس من روی مبارک وما يدريك لعله يزكى ہے تو ایک جہاں سے خبر بکیسا جو ہے اونا نی ایمان یا رسول اللہ یعنی آتوانو سو مومولی سو دن درخ کھسنس کور اللہ تعالیٰ نے تنبیہ پیغمبر اسلام اتنی چیز یمنی صحابن کو رب العالمین بیان قد غفر اللہ تقدم من ذنبه وما تاخر اگر کہاں صحاب چیو گوڑ یاس بوتھ چیو گسن بول بہت سے کران ایڈوانسس اندری مغفرتک اعلان یا رسول اللہ اور تو پد چھی یہ چا محنت و مشقت کران عبادت کس بارس اندر پیغمبری اسلام صلی اللہ علیہ وسلم پانے ونیم تذکر کر سمجھے زیوان یہ مترے اندر بود اخشق زبک ہے قال احدهم دبن فانی اسل اصل اللیل ابدا ایک شخص اندر دبن ہے بس منیو فوست از کی پیٹ شنگی نہیں منی مراد دوز گو وستی دوز گو محنت مشقت روزگار کماؤن عبادت سیت سیت نماز پانس تیتی ہے دبن ان راد آسیوان فانی اصل اللیل ابدا راد شنگی نہیں من کوٹ وَأَمَّا الْآخَرُ بِعَاقْ شَخِصْ بُكْ دَبُنِ إِنِّي أَسُوْقُ الدَّهِرَ وَلَا أُفْتِرُ دَبُنِ اے بس وَنْ رُوزْنُ بُزَّا دُحُلْ خَالْ سو رمضان چاہ یا غیر رمضان چاہ بُروز دُحُئِ روز در بُروز دُحُئِ وَرِ کِسْ مَرِيَسْتَا بُروزُ وَلَا أُفْتِرُ دُحُلْ خَالْ رُوزْنُ بیاک شخص وہ دبن انی اعتزل النساء فلا اتزوج بیاک شخص دبن دبن اے بکرن نکاح غالب نے اسے عبداللہ بن عمر بن عاص رضی اللہ تعالیٰ عنہ اے بھی نکو کون غالب دبن اے بکرن نکاح اس نکاح وقت میں زنی سے صرف کر بہتر تو افضل چھو یہ تو کر بہ رب العالمین سندی واتی اندر وقت ہی وقت مگر یہ بوجھ حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک صحابو یمن کو خالو اے تہی تریو زنیو چاہیے فوست نیمو اقرار کرو اگرچہ اس پنی فکری پنی سوچے آت چیزیں پھر گورو خوز کرو اس نے اس غلط چیز باسا محض اخشو بنا بفر رات اس دوہی نماز بو شنگی نماز بی اخشو بنا بتاو دوہی روز بی اخشو بنا یہ میں گرے لیو معاملات امام زینن سے وقت صرف کر بہتر چھو یہ وقت اللہ تعالیٰ سندے باتی اندری صرف کر چاہتے ہو تو عزیزو امی چھو افلا یتدبرون القرآن امی چھو رب کائنات قرآن بیان ہر ایک اس قرآن کس اصول سپٹ پیزی تہی تدبر کرو گور و خوز کرو ظاہر چھو ایس باسان چھو صحیح چھو ٹھیک چھو ناس اتندر چھو غلط مگر منح کرے من رسول اکرم صلی اللہ علیہ وسلم انکم تقولون کزا و کزا ہے تہیونوا اس کے یمیم چیز باقی باقی چیز دنس انی لا اشقاکم اللہ و اتقاکم لہو فرمو ب یعنی نبی سن ذات صلی اللہ علیہ وسلم تہند کھت زیادہ رب العالمین کھوچا یعنی بچھس تہند کھت زیادہ تقوا اندر بروٹ اور مجھے تہند کھت زیادہ کھوچ خدا
مےٚ چھِ تُہنٛدِ کھۄتہٕ زیادٕ خوف خۄدا، بہٕ چھُس تُہنٛدِ کھۄتہٕ زیادٕ تقواہس اندر برونٛہہ، مگر یاد تھٲیِو یُس طریٖق تُہۍ اَپناوان چھِو یہِ طریٖق چھُو نہٕ حضرت رسول اکرم سُنٛد کینٛہہ۔ اگر کینٛہہ حُکم کِس ناو سٕے پٮ۪ٹھ، محبت کِس ناو سٕے پٮ۪ٹھ، شریعت کِس ناو سٕے پٮ۪ٹھ تۄہہِ یِم اصوٗل گَنیو، مگر اَتھ چیٖزَس سۭتۍ چھُو نہٕ تۄہہِ سۭتۍ محمد رسول اللہ۔ ہُب چھِ وَنان اطیعوا اللہ و اطیعوا الرسول، یِم چیٖز کرنہٕ سۭتۍ اوس یِہِنٛدٮ۪ن یِم اصوٗل یِمن ترٛیو بَنٲے، یِمن اصوٗلن اندر اوس اطاعتُک فقدان لَبنہٕ یِوان، کمی لَبنہٕ یِوان۔ فرمووُکھ اَمہِ سۭتۍ کیٛاہ چھُو تُہۍ ثٲبِت یَژھان کَرُن؟ تۄہہِ چھا زیادٕ تقوا میانہِ کھۄتہٕ؟ تُہۍ چھُوا زیادٕ پَہَم کھوژان میانہِ کھۄتہٕ حضرت رب العالمینَس؟ بہٕ چھُس تۄہہِ اَندر ساروی اَندر زیادٕ چھُ مےٚ تقوا اور بٕے چھُس کھوژان زیادٕ اَتہِ حضرت رب ال۔ لیکِنی اصوم و افطر اصلی و ارکن و اتزب النساء، فرموش میٲنۍ ذات اصلی و ارکد، بہٕ چھُس راتس نٮ۪ماز تہِ پران، بہٕ چھُس راتس نٮ۪ماز تہِ پران، مگر ارکد مگر آرام تہِ چھُس کران پنٕنِس جسمس، پنٕنِس نفسس چھُس آرام تہِ دِوان، شۄنٛگان تہِ چھُس۔ ہے اندر چھِ واریاہ چیٖز مُرد۔ تیٚلہِ بیٚیہِ جایہِ کوٚرُکھ بیان رسول اکرم صلی اللہ علیہ وسلم، فرموکھ ولی اعینک علیک حق ولی بدنک علیک حق، فرموکھ تُہنٛدٮ۪ن چشمن ہُنٛد چھُ تۄہہِ پٮ۪ٹھ حق، تُہنٛدِ بدنُک چھُ تۄہہِ پٮ۪ٹھ حق۔ ییٚمہِ ساتہٕ بدن تھکان آسہِ، چشمہٕ تھکان آسہِ، یِمن گژھِ آرام دیُن، یہِ چھُ سنتُک طٔریٖقہٕ رسول اکرم صلی اللہ علیہ وسلم۔ یِم گژھن نہٕ ہُشار تھاونہِ کینٛہہ ییٚمہِ ساتہٕ تۄہہِ نِندٕر آسہِ کھسان، نِندٕر گژھِ آرام گژھِ کَم۔ فرموکھ بہٕ چھُس راتس نٮ۪ماز تہِ پران مگر آرام تہِ کران، روز تہِ تھاوان افطار یعنی دُہلہِ خواب تہِ روزان۔ اکھ گوٚو رمضان المبارک رٮ۪تھ، یہِ چھُ پاے، یہِ چھُ فرض۔ باقین دۄہن اندر بہٕ چھُس روز تھاوان، مِثال ژندٕروار تھاو، بوموار تھاو نہٕ کِہینۍ، یا ایام بیز 13، 14، 15 ہر رٮ۪تس اندر ٲسۍ تھاوان روزٕ رسول اکرم 13، 14، 15، سوموار ژندٕروار امہِ دۄہ تہِ ٲسۍ روزٕ تھاوان، مگر رٮ۪تہٕ کِس رٮ۪تس ؤری کِس ؤریَس ٲسۍ نہٕ روزٕ تھاوان رسول اکرم صلی اللہ علیہ وسلم۔ اتزوج النساء، فرموکھ بہٕ چھُس نکاح تہِ کران، نکاح ترٛوو نہٕ مےٚ، اور گرٕ واجنہِ ہِنٛدۍ ضروٗرات، خواہِشات پوٗرٕ کرٕنۍ، پنٕنۍ خواہِشات پوٗرٕ کرٕنۍ سنتس مُطابِق، اتھ تہِ کوٚر عبادت ناو حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فمن رغب عن سنتی فرائض، اگر تۄہہِ پنٕنۍ اصوٗل اپنووُ، عقل چھےٚ وَنان یِمو کٔرِو نہٕ غلط کینٛہہ، مگر عقل تہِ چھِ تابے تھاوٕنۍ اسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اطیعوا اللہ و اطیعوا الرسول، یعنی ییٚمی رسول سٕنٛز اطاعت کٔر، اصلس اندر کٔر أمۍ اطاعت حضرت رب العالمین، چھِنا قل ان کنتم تحبون اللہ فاتبعونی، اگر یِہُنٛد دعوا چھُ یِمن چھُ ٹوٹ رب العالمین، فاتبعونی یعنی یِم چھِ اطاعت کران رب العالمین سٕنٛز،
یمن ونیو حظ فتبعونی تمہ خاطر چھو اتباع اطاعت کرن حضرت رسول اکرم سنز یم سو تہ پیغمبر سنز اتباع اطاعت کرو یہ زین جو تہ کرو حضرت رب العالمین فرمو فمر رغب عن سنتی فلیس منی اگر تہ پنن اصول پسند تھی میان اصولن بروٹ کنی فلیس منی تیل چھو تہ تہ حضرت رسول اکرم صلی اللہ علیہ وسلم درمیان کہیں رشتہ عبادت اندر زیادتی کری اصول اندر ہریر کرن یم نہائی رسول اکرم صلی اللہ علیہ وسلم یہ حب رسول اطاعت چھنی یہ گو ضد نفرت اظہار کرن حضرت رسول اکرم صلی اللہ علیہ وسلم كل عباده لم يتعبدوها اصحاب محمد فلا تعبدوها حضرت حذیفہ ابن الیمان قرار بیان رضی اللہ تعالی عنہ فرمان ساق عبادت یس عبادت نہ کرے رسول اکرم یمکن حکم دیتو فلا تعبدوها سوجن عبادت کرا یعنی کن چیز عبادت ناو کرو کن کام عبادت ناو کرو سمجھ عبادت مگر آپ چیز آس عبادت ناو کرو تو پیغمبر اسلام صلی اللہ علیہ وسلم فلا تو اب دعا ہے یہ کام کر جو عبادت زیادہ تھی کر جو نہیں کم حذیفہ ابن الیمان کران بیان رضی اللہ تعالی گو سہ کو پانے کن چیز عبادت سمجھ عبادت تیرے وچھو نا اس یمو تریو صحابو کریو عبادت یمنی ترین چیزن ناو اک دپ پر ہمیشہ راتس نماز بیک دپ دپن ہے بوتو ہمیشہ روز بیاخ شخص و دپن بکرن نکری مگر منح کر من حضرت رسول اکرم صلی اللہ علیہ وسلم اش تبلی اصول اتباع و اطاعت کرن عبادت ناو کر پنی حیاتی اندری ات ناو عبادت کر حضرت رسول اکرم صلی اللہ علیہ وسلم اور ام سات پتو حکم یہ اطاعت فرمان برداری ہن حکمی رب سن طرف رسول اکرم سن طرف صلی اللہ علیہ وسلم پچھن اکس انسان پچھن اکس مسلمان اختیاری سہ کیا کرن تر بروٹ کن سر تسلیم خان یہ حب رسول صلی اللہ علیہ وسلم بہت مثال دن کھلو قرآن مجید سورہ احزاب حضرت زید بن حارثہ رضی اللہ تعالی عنہ اعلان کر رسول اکرم فرموک زید چھو نچو حضرت پیغمبر اسلام صلی اللہ علیہ وسلم زید بن محمد اسلیہ خان رضی اللہ تعالی مگر اصول چھنے میں وہر لٹ بن مر اش قرآن سمجھنس اندر مغالت جسا نو باری نو ون از سپیریئر دین لا کہیں شخص ہے کہ اسلام کس قانونس بالا تر اسلامی قانون یم وضع آئی کرنے نبی سندس دورس اندر صلی اللہ علیہ وسلم پیغمبر تے ہے کہ نہیں تمن قانون ہور گچھ سمجھے زبان گس اصول تھون یاد اور اب سوچنی ہے اصول پسند یہ منگتا آسن پتہ امس پانو ناو دن پانن والدیت دن اللہ تعالیٰ چھ بیان کران ادعوہم لعابائہم ہوا اقصد عند اللہ ہم تو منگتا آسن اگر کیسن اصولن تحت حقوق ہم گارس اندر یہ پرورش کریت کیسن اصولن تحت تو من بھی انشاءاللہ کن ساتھ مگر ادعوہم لعابائہم مگر والدیت چھ من پانن تھو یا رسول اللہ والدیت چھے ہوا اقصد عند اللہ اللہ تعالیٰ بیان کران سورہ احزاب سے اندر یہوں سے انصاف رب اس بروٹ کنی آر رسول اللہ تو ہے کہ انہوں پانین والدی ہے دیت اگر تی پانین والدی ہے دیتو تی کرو بے انصافی دلیم
اَحْسَتُ عِنْدَ اللَّهِ اللہ تعالیٰ ہس نزدیک چھ یہے انصاف کہ تُہۍ کٔرِو یِمن آلو پنٕنہِ ولدیت سۭتۍ آو، یعنی یِہنٛدۍ یُس یِمن پنٕنۍ بابہٕ صٲب آسہِ، اُدعوہُم لِآبائِہِم، یُس یِمن پنُن مول آسہِ یِمن کٔرِو سُے تٔمۍ سٕنٛدی ولدیت سۭتۍ آو. زید بن حارثہ خیر یہِ کوٚر اللہ تعالیٰ ہن پتہٕ ییٚمہِ ساتہٕ حضرت زینبس سۭتۍ نکاح گوٚو رسول اکرم صلی اللہ علیہ وسلم، یہِ مۄکلوو اللہ تعالیٰ ہن یہِ اصوٗل. مےٚ چھُ وَنُن کہِ ییٚتٮ۪ن اِختیار یا حُبِ رسول کَتھ چھِ أسۍ وَنان، اَتہِ نَس چھُنہٕ پَنٕنۍ پَتہٕ اصوٗل أکِس مُسلمان سٕنٛدۍ چَلان نہٕ یِم اصوٗل، یِہوے گوٚو حُبِ رسول یا اِطاعت رسول، چھُ دۄنوَے چیٖز أکسٕے زُمرَس اندر. زید بن حارثہ ییٚمہِ ساتہٕ جوان گوٚو أمِس چھِ نِکاح کَرنٕچ ضروٗرت، کِنہٕ اَکھ مول نیران چھُ پَنٕنِس اولادَس نِکاح کَرنہٕ خٲطرٕ، گۄڈٕ دِژ پَنٕنِس رِشتَس اَندَر نظر رسول اکرم صلی اللہ علیہ وسلم، اصوٗل گژھِ یہِ بَناوُن. تُہۍ وٕچھو کُس چھُ سۄ جاے یَتھ جایہِ نہٕ اَسہِ رہبٔری تہٕ رہنُمٲیی کٔر رسول اکرم. أسۍ چھِنہٕ وَلہ محتاجی بیٚیہِ کُنہِ عِزمَس کُن، رُجوٗع کَرنہٕ چھِنہٕ أسۍ محتاجی کہِ أسۍ ہیٚچھو نہٕ تَتٮ۪تھ کانٛہہ اصوٗل، ہر أکِس اصوٗلَس مُتعلِق کٔر رہبٔری تہٕ رہنُمٲیی محمد الرسول اللہ صلی اللہ علیہ وسلم. ضروٗرت چھِ صرف یِم اصوٗل پَرنٕکۍ تہٕ سَرنٕکۍ. گۄڈٕ درٛایہِ پَنٕنِس رِشتَس اَندَر نظر دِنہِ، یعنی اَتھ اَندَر چھُ یہِ فَلسَف، ییٚمہِ ساتہٕ نِکاح آسہِ کَرُن اَسہِ لَگہِ نہٕ رِشتَس اَندَر دھوکھٕ، اَسہِ آسہِ ذات تہِ خبر، اَسہِ آسہِ مِزاج تہِ خبر، اَسہِ آسہِ عُمر تہِ خبر، اَسہِ آسہِ رہن سہن تہِ خبر، اَسہِ آسہِ گَرَس اَندَر روزنُک طٔریٖقہٕ تہٕ سٔلیٖقہٕ تہِ خبر، تہِ حظ اَسہِ پیٚیہِ نہٕ یہِ پَرکھاوُن. أکِس رِشتہٕ دارَس چھِ آسان بیٚکِس رِشتہٕ دارَس نِش خبر چھَنہٕ حظ آسان، گۄڈٕ درٛایہِ رِشتَس اَندَر نظر دِنہٕ خٲطرٕ رسول اکرم. اَتے کٔرٕکھ زینبَس کُن نظر، یۄس پۄفتٕر بیٚنہِ گٔے پیغمبر اسلام صلی اللہ علیہ وسلم، فرمووُکھ زید صٲبا ژےٚ کَرے نِکاح زینبَس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم. بعض مُفَسِّرو کوٚر بیان یہِ گوٚو نہٕ حضرت زید سٕے یوت سۭتۍ یہِ واقعہ کینٛہہ، سعد الاسود تہِ سوٗز پیغمبر اسلامو دۄہ لَٹہِ أکِس گَرَس اَندَر، دوٚپُس گژھ یِمَن ؤنۍ زِ بہٕ سوٗزنَس حضرت رسول اکرم صلی اللہ علیہ وسلم، تۄہہِ چھو گَرَس اَندَر لٔڑکی، تُہۍ کٔرِو تٔمِس لٔڑکی مےٚ سۭتۍ نِکاح. یِتھ واقعہ چھِ واریاہ گٔمٕتۍ گَرَس، مےٚ چھُ وَنُن اِطاعت یا وَنوس حُبِ رسول صلی اللہ علیہ وسلم، اَتہِ چھِنہٕ پَنٕنۍ اصوٗل چَلان پَتہٕ، یِہوے گوٚو حُبِ رسول. چوٗنٛکہِ حضرت زید یہِ اوس اکھ غلام ادنا ذات سۭتۍ تعلُق تھاوَن وول، أمِس غلامَس پَرؤرِش کٔر حضرت رسول اکرم پَنُن باہ بحیثیتِ اولاد. زینب سٕنٛدِ گَرٕ والیو کوٚر اِنکار، دوٚپُکھ ہے یہِ نہ چھُنہٕ سانہِ برادٔری ہُنٛد، سانہِ رِشتُک، یہِ حظ چھُ ادنا ذات یُن، بیٚیہِ چھُ یہِ غلام روٗدمُت یا رسول اللہ، أسۍ حظ ہیٚکو نہٕ أمِس سۭتۍ نِکاح کٔرِتھ، مگر یہِ ذات ذات کِس بُنیادَس پٮ۪ٹھ نِکاح ٹھُکراوٕنۍ مَنع کوٚر رسول اکرم. نِکاح اصوٗل چھُ یی، اِذا خطب الیکم من ترزون، یاد تھٲیزیو من ترزون دینہ و خلقہ فزوجوہ الا تفعلوہ تکن فتنۃ فی الارض و فساد کبیر. اللہ تعالیٰ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمو ییٚمہِ ساتہٕ کٲنٛسہِ کورِ نِکوٗک پیغام یی دِنہٕ یا کانٛہہ کوٗرٕے دی کورِ وٲلی دِنہٕ کٲنٛسہِ لٔڑکہٕ وٲلِس یور نِکوٗک، دۄنوٕنی چھُ حق، یہِ چھُنہٕ لٔڑکَس یوت حق دِنُک لٔڑکہٕ والنہِ یوت حق دِنَس، سَمجھ حظ یِوان، لٔڑکہٕ وال تہِ ہٮ۪کَن کورِ وال تہِ ہٮ۪کَن لٔڑکہٕ والٮ۪ن گَرٕ گٔژھِتھ، ہے اَسہِ چھِ لٔڑکی تُہۍ مےٚ کٔرِو تَتھ سۭتۍ، یعنی گژھِ بَڑٕ آسان سادگی سان گژھِ نِکاح کَرُن. فرموکھ آزَبُن نِکاح بَرکَتَن اَیسَرُہُنَّ مَعُونَتُن، فرموکھ بَرکَت وول چھُ سُے نِکاح یُس آسان اصوٗلَن تحت تَے یی کَرِ، سادگی سان یی تَے کَرِ. کورِ وٲلۍ تہِ یِتھ کٔنۍ حضرت عمر رضی اللہ تعالیٰ عنہ، حضرت حفصہ چھےٚ گَرِ، حفصہ چھےٚ
حضرت عمر چھ گسان ابو بکر صدیق سن گھر ات چھ ونان ابو بکر صدیق نس اے صدیق اکبر رضی اللہ تعالی نکلش ما چھ ضرورت تیل چھ می قول حضرت حفصہ چھ کرتا سید نکاح اس بنے یہ چھ اصول آج کوہری بول ونان دپان ہے می کتی اس پس پانے گسن یہ ون تن می ہیشہ یوت بے گھر امس کور گبی بس گھر اندر یا می پانے نکو پیغام اسلام کے اصول چھ اللہ خبر دعوا چھ تھئی تھئی یہ مقدس یعنی بھون تھی زبان یہ مقدس یعنی نکاح سے عبادت آپ کو عبادت نہ رسول اکرم صلی اللہ علیہ وسلم اتیا کرو نا عبادت اور شیتی عبادت رشتہ کرنا وان لاتھ نہ چھنا منا کو رسول فرمو کہ من مدی گھر اسن مخنس چھ من ابو داؤد حدیث مبارک کیا یم چھ ات لہجس اندر ات انداز اندر سانن ماجن بنن کورن سیت کاس کرا یم بہائی ہند اڈ کھولان یم بہائی ہندن وطن پر دتلان اور پتہ چھ یمن اکثر تہ بیشتر یہ راز نبر کنی فاش کر اخ مخنس آو کتاب اللباس اس اندر حدیث مبارک امام ابو داؤد انا رحمہ اللہ وار بوز امیس اتھر موز لجمت امیس اتھر ہشم ناگی رسول اکرم فرمو کہ کربون جولائی وطن کربون یہ کیا یوتا غزب نہ گئی صحابہ کو عرض تیل کرون حس قتل یا رسول اللہ فرمو کہ سنون جلا ہے وقت نہیں ایمس اثر مہز لجن عائش مہراز یوتا نے گڑ کس مہز لاگے تو دائم واسن نکاح نہ کھ مہز واسی پت لاگن سپانس ہتن پت لاگس بیا پانس ہتن پت لاگس پانس اور یوتا نے یہمائی لاچن ہن بھامڑا سانن گھر اندر آسن تو تان ہکن سو نکاح نہ کھ وسی کیا اصول میں نے ٹاٹ ہو گیا اس عرض کران حضرت عمر و ابو بکر صدیق فرموش نکلش ماجے ضرورت تل چھ حضرت حفصہ رضی اللہ ابو بکر صدیق ان کو انکار ان پر دراؤ حضرت عثمان سلگار گو رضی اللہ تعالی چھ ماں نکاح کرنی ضرورت تل چھ حضرت حفصہ رضی اللہ تعالی امتی کو انکار کیا اشارہ دت کہ کنایتن اس امی نکوق تذکر کر مت حضرت رسول اکرم صلی اللہ علیہ وسلم ابو بکر یا حضرت عثمان رضی اللہ تعالی عنہ یعنی بہت سے عرض کرم یا میں زمن نیت من کے سبوک ونس بہت سے عرض کرم زینب سنو گھر والوں کو انکار ام ساتھی میں انکار کر قرآن مجید کر نازل حضرت رب العالمین وما کان للمؤمن ولا مؤمنۃ اذا قضى الله ورسوله امرا ان يكون لهم الخيرۃ من امرهم قرآن مجید کر رب العالمین نازل قرآن ہے یم ساتھ کا فیصلہ یہی گو ہے رسول یا اطاعت رسول یم ساد کا فاصل چوٹ خدا اند رسول خدا صلی اللہ علیہ وسلم کا حکم دتو ان یکون لہم الخیرۃ من امرہم پتہ یم تہ اصول ات بروٹ کن پنن آسنو اگر کا فیصلہ خدا اند رسول خدا اند صلی اللہ علیہ وسلم کا کام کرن کو حکم دتو تم ساتھ چلن پتہ تت بروٹ کنی کنسز کام کرے کنسز اصول نہ یعنی یہ کہ نکو حکم دتو رسول خدا اند زینب سن گھر وال اسن یہ حکم ٹھکراونے خاطر یہ ہکن تم حکم ٹھکرویت کی یمن چھ پانن اصول یم چھ سر تسلیم کھم کرنا ہوئی خدا اس رسول خدا اس دن اصول ان زول لیکن بے جائے او سورہ نساء اندر فلا وربک لا یؤمنون حتا یحکموک فیما شجر بینہم
قسم حظ چھم چانہ چانس پیدا کرن والس رب سند یا رسول اللہ یہ کس ہوا قسم حضرت ربن چھ پن قسم کت کن ہوں رب العالمین فلا و ربک قسم حظ چھم تم سند یا رسول اللہ یم تو پود کرن اس تون پالن ہار لا یؤمنون اے یہ شخص ہگنا ایمان دعوا کرت اطاعت دعوا کرت حب رسول دعوا کرت حتی یحکموک فی ما شجر بینہم یتان پنن شجر پنن تضادن پنن کامن اندر فاصل پہی زمانی یا رسول اللہ صلی اللہ علیہ وسلم ادا آس امس بظاہر نقصان یہ گھ تہد فاصلہ تمہ سات سر تسلیم کم کر یہ گھ تہد فاصلن بروٹ کن تہ محلت منگ وقت منگ بہ کر مشور نا اگر ام مشور کرنس وقت منگ لا یؤمنون ہک نم مومن ست ات کن میں گزشتہ جمعہ سند تہ و حضرت عمر انی لا احب مے ہو چک پسند ٹوٹ یا رسول اللہ نفسی مگر پن نفس خود چھ من ٹوٹ دس اے عمر تیل چھ ایمان مکمل ایمان گچھ تیلی مکمل یم سات س پن نفس خود نے پن نفس س پر ترجیح دت محمد رسول حضرت عمر سب کیا لوگ بنی دبن ادھا یا رسول اللہ ون تم پن اجلی ون مے ہو پن نفس خود تہ ون تھی کن حضرت عمر لوگ ون بہ کر مشور گو تی حضرت عمر صبن ون بہ مشور فرموس آل آن اے عمر ون گئی ایمان مکمل یوتان پن اصول اندر پن تضاد اندر پن فساد اندر حکم بناو محمد رسول اللہ ہیکن سون ایمان ہیکن مکمل توتان سون اطاعت حب رسول محبت رسول دعوا سوری اپس حب رسول دعوا کرن وول گچا ایک طرف سود کھن وول آسن بیک طرف کرے حب رسول دعوا کرے فاعذنوا بحرب من اللہ ورسولی کیا جو قرآن کو اصول چھ ٹاکا ام سود کھو ادراو جنگ کرنی خدا است رسول خدا است ایک طرف آس شرام چرام زار گنان دوخ دیوان بدکاری کران اور دوئمی طرف آس حبی رسول دعوا کران ہے کیا اسیت قرآن مجید اصول کو رب العالمین بیان وما کان لمؤمن ولا مؤمنت اذا قضى الله ورسوله امرا کس مومن مردس ولا مؤمنت کس مومن زنان چھ اختیار تم پتہ یم سات کن اصول اندر فصل دت حضرت رسول اکرم یہ اس اشار کمن کن زینب سندن گھر والن کن نہ جینب سندس مالس ماجی ون اختیار اور نہ حضرت زینب سی اختیار کی کیا ٹھکرائے پیغمبر اسلام سن اصول اس وضع آو کر نکہ کس بارس اندر یہ ہیک نہ ٹھکرائے بھی تھے یہ بھی رسول ام بتاو زینب سن گھر وے عرض کرو کہ یا رسول اللہ اوشش رب سندس بارس اندر مغفرت طلبگار ربس منگو سانہ خاطر مغفرت اس اس نے اصول ترمت فکر کی مگر ون تر یا رسول اللہ زینب گئی نکاح کرنے خاطر تیار حضرت زینب بن حارثہ او چھو بھی رسول اللہ اشری ہم تقاض پور کرنے خاطر تیار کی مگر دعوا ظاہرا چھس بنا ہے اشی حب رسول کا مگر سوریا اطاعت فرما برداری ظاہرن تی تو باطنن تی یوتان ام چیز اصول اس وضع کرو پنن اصول اندر اس ہیکو نہ حب رسول یا اطاعت رسول دعوا کر
پنس نفسس پنن اصولن سر تسلیم خم کر اللہ تعالیٰ رسول اکرم سن اصول ٹاٹو تو میانو عزیزو بہ مثال دم تھی حضرت خزیمہ بن ثابت رضی اللہ تعالیٰ عنہ افضل ترین شخصیت امس لقب زشہادتین کیا لقب زشہادتین یعنی اصول یہ اسلام اگر گواہی آن گواہی ام خاطر گھن بالغ عاقل مرد آز مرد کچھ گھن اگر اکوی مرد اس ربی کائنات کران بیان امرعتین تیل سے بیکس مردس مقابل زانی کھڑا کر اخ مرد زانی مگر امس کنسی زنس زشہادتین لقب دتمت رسول اکرم تھی یاد زشہادتین حضرت خزیمہ بن ثابت رضی اللہ تعالیٰ عنہ دہ لٹ درائی پنہ حجر مبارک اندر رسول اکرم اتی پکان نا بعض موقع پہ ونو واک کران سیر کران اتی اکس میدان اندر اخ قبیل اخ اونٹ ہند قبیل اخ یہ وچ اتنس آرام کران یمن نش نو تشریف رسول اکرم صلی اللہ علیہ وسلم اخ اونٹ کھوت پسند فرموک یہ اونٹ ما کنیو لگ گنی آ یمو پرزنو نہ یہ محمد رسول اللہ فرموک مے چندس نا بعض اوقات چندس مے امک سہ رقم ادا کرن رقم مقرر کر فرمو چھ مے چندس کی مے چھ گھر ہنا دور نزدیک پہم تھی پکیو مے سی بہ کر تو یہ رقم ادا فرمان پن قدم مبارک تل تیز تیز رسول اکرم صلی اللہ علیہ وسلم کہ گھر کن وات بہ کڑی رقم چھ بعض اوقات چھری چن تے آس ام پر درائی قدم تل تیز تیز یہ اونٹ وون چھ اونٹ پکان پکان پیغمبر اسلام ام درائی ہنا تیز پہم یمن آو بچ بیا خریدار ایم دب جیسے میں چھ فالہ نہیں سے اونٹ کرم بس تم کو دت نہیں مثال یوتا نس بو کر ایم دوگ نہیں رقم ایم سدن ایمان ٹٹول ایم سے نیت اس اندر کھوٹ گسن کہ سوجو یہ اصول یاد اگر کا شخص کن چیز اس پہ سودا اس کران سمجھ ہے ایمان یہ تانی یمن یہ سودا فٹی یوتان کن نتیجس پہ واتن اس کور منع رسول اکرمو فرموک تت سودس پہ ایجو نو پان سودا کر چھ بعض اوقات کنسان کھ چلان کن تہ سودس ہے اتھ چھ مے یوت وہ بل بد مے یوت ات کور منع رسول اکرم چھ حلال امس پہ چھ حرام یوتان یم ز شخص جدا گسن سودا فٹی تو تان ایجو نو اتھ سودس پہ سودا کر اتے کن کروک نکل ہگس بارس اندر دی بیان فرموک اگر کان شخص کس لڑکی نکوک پیغام دی یا لڑکی نکوک پیغام دی کس لڑکس یو تائن یم کن نتیجس پر واتن یعنی یم حکر یم آشن ونی کرمو تی چیز فرمک تو تائن ازیو نا ات نکوز پر پن نکوک پیغام سوزان یہ کن منح رسول اللہ ایم شخصت کن ایم حجائی بھی سکن نس ٹھیک شو اور چھ رقم یتی وان محمد رسول اللہ نس ہے مہس کنی یہ مس فلن نس سے مس سودا کر نس نہ مس پونس رٹنے میں ایملا جی مکر زبردست مگر نبی کار نہ تھی اس وانا نس ہے اسی میں سودا کروں یہ اونٹ ہکن بہ ترائی امس برو چھ مس سودا ادگے کی شخص اشکا جمع ات اندر او حضرت خزیمہ بن ثابت رضی اللہ تعالی اونٹ کنن مول لگن بول امس ونی درس اگر چه گوا شی کا انو گوا یور وقت خزائم ابن ثابت درس بوشش قسم ہا ہا رب العالمین سن امس شخص اس بروٹ کور ات اونٹ سودا محمد رسول اللہ صلی اللہ علیہ وسلم
خزائم سبدی مخاطب فرموش خزائم ترے ہوش کلی تک میں سم ساتھ میں یہ اونٹ ہے فرموش اش تہن اس ونس پہ پچھ یا رسول اللہ تو شنا بیان کرم پرن زبان مبارکس کر دو ہت لٹ تھپ رسول اکرم صلی اللہ علیہ وسلم فرموک ما خرج منه الا الحق فرموک یہ زبان یہ کیا ذات نیران چھو سجو حق آسان سجو صداقت اس پر مبنی آسان سوری پوزی پوز آسان لہذا آسمان کے ہیر من خبر زمین کے بن من خبر یم سات اس غیب اس اندر تصدیق کو اس حکومت یا سودس میں تصدیق کرتی یا رسول اللہ یہ ادا کس پسند حضرت رسول اکرم صلی اللہ علیہ وسلم اتی ونو خزائم فرمو خزائم چاچی از کی بیت لقب ذو شہادتین فرموک صحابہ اگر خزائمہ کن موقع پر شہادت دی گواہی دی امس اوزیو نو منان چانون بیاخ نفر کیج خزائمہ سنز کنی گواہی چھو دون شخص نبرا اسی اطاعت اسی فرمان برداری اگو حبی رسول فرموش ما خرج منه الا الحق اشوش یاد ام زبان مبارکی کیسا نیری یا حقی حقی وما ينطق عن الهوى ان هو الا وحی رب کران بیان یہ کیسا یہ میون محبوب پیغمبر تے بنان اس نے پنیا خواہ شان تو مطابق بنا امی چھ سوری وننا وان حضرت رب العالمین انو تاٹھو تو مانو عزیزو یہ چھ اصول اطاعت اس اندر چھو اطاعت فقدان لبنی اتباع فقدان لبنی مگر دویمی طرف چھو خبی رسول مینو ٹاٹو تو مینو عزیزو امی چھو پیغمبر اسلام صلی اللہ علیہ وسلم ربی کائنات کرن بیان شرط تو رب العالمین فتبعونی اتباع یم اتباع کر رسول اکرم صلی اللہ علیہ وسلم سن امی کر خدا سن اطاعت کل ان کنتم تحبون اللہ فتبعونی رب کرن بیا ایمن ونیو یا ایمن چی ونا اشو رب تو اشو رب سید محبت ایمن ونیو تانو خاطر اینا چلن زبون زبون یہ چل ڈھیر کرنے جل سے جلوس کرنے مجلس منعقد کرنے فتبعونی یہ چل تیلی یل تی اطاعت تے اتباع کریو ہر حالس اندر فی العسر والیسر سختی اندر تے آسانی اندر تے اطاعت تے اتباع کریو حضرت رسول اکرم صلی اللہ علیہ وسلم ولا تبتلوا اعمالكم اگر تئی پان وزا کرو کا اسلام کا دین کن چیز پان عبادت کرو نا تبتلوا اعمالكم یتن ناو کو رسول اکرم عبادت تبتلوا اعمالكم رب کائنات کران بیان تلیم تو عمل کریو یمن کری سارنی ورنا نا امز گرد حضرت رب امی میانو ٹاٹو تو میانو عزیزو اس اندر گچھ آسن اتباع اطاعت جذب موجود سی گو حب رسول دعوا صلی اللہ علیہ وسلم اتکین صحابہ کبارو پنی حیاتی اندر ثابت کرد اللہ تعالی دین بڑی پائی پرت بوجت عمل کرنو توفیق رب منگان چی اس اندر چھ فقدان اس اندر چھ کمی اطاعت است اتباع اس اندر لبنی ایمان رب منگان چی اس کر سنی صحیح مانو اس اندر اتباع اور اطاعت است معرفت رب منگان چی اس بناو چھ حب اللہ و حب رسول صلی اللہ علیہ وسلم رب العالمین منگان چی اس دی انک عملی ثبوت دنک توفیق اقول قولی حاذا و استغفر اللہ لی و لکم و لسائر المسلمین ربنا تقبل منا انک انت السمیع العلیم